السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ أسۍ تہِ چھِ الحمدللہ بِلکُل ٹھیٖک۔ آز بَناوو أسۍ گۄگجہِ تہٕ ماز رَنو أسۍ آز۔ اُمید چھِ تۄہہِ یِیو آزُک ویٖڈیو بِلکُل پَسنٛد۔ ویٖڈیو وٕچھزیو اینڈَس تام، ویٖڈیو کٔرۍزیو لایِک، شِیر۔ چلو کَرو أسۍ تیٚلہِ ویٖڈیو سٹارٹ۔ تَمہِ خٲطرٕ چھِ اَسہِ گۄڈٕنیتھٕے نِمژٕ یَپٲرۍ کِنۍ گۄگجہِ، یِمَن تُلو أسۍ یہِ پٮ۪ٹھ دٮ۪ل۔ دٮ۪ل مۄکلو اَسہِ یِمَن تُلِتھ۔ وۄنۍ کَرو أسۍ یِمَن لۄکٕٹۍ لۄکٕٹۍ پیٖسٕز۔ گۄگجہِ مۄکلایہِ مےٚ ژٲرِتھ اَصٕل پٲٹھۍ۔ اَمہِ پَتہٕ کَڑو یِمَن چھۄکھ زٕ ژور وۄنۍ۔ رُہن تہٕ گنٛڈٕ مۄکلو اَسہِ اَصٕل پٲٹھۍ چاپ کٔرِتھ۔ یَپٲرۍ پھِرو أسۍ پریشر کُکرَس منٛز تیٖل۔ بسم اللہ۔ أسۍ کَرو وۄنۍ توٚتام ویٹ، یوٚتام یہِ تیٖل گرم گژھِ۔ کۄکَر مازَس چھُ اَسہِ یَپٲرۍ کِنۍ تھوٚومُت پھُکَر دِتھ۔ تیٖل گوٚو گرم تہٕ أسۍ کَرون یہِ کۄکُر وۄنۍ اَتھ منٛز اَصٕل پٲٹھۍ فرٛاے۔ کۄکُر گوٚو اَصٕل پٲٹھۍ فرٛاے، أسۍ تُلوُن وۄنۍ یہِ۔ أتھۍ تیٖلَس منٛز کَرو أسۍ گَنٛڈٕ تہٕ رُہَن ایڈ۔ کَروکھ أسۍ یِم تہِ ہلکہٕ فرٛاے۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ گوٚو اَصٕل پٲٹھۍ فرٛاے۔ گۄگجَن ٲسۍ أسۍ تھٲومٕتۍ زٕ ژور چھۄکھ کٔڑِتھ۔ اَمہِ پَتہٕ کَرو أسۍ بسم اللہ کٔرِتھ گۄگجہِ اَتھ ایڈ۔ نُن چمچہٕ زٕ کَرو أسۍ اَتھ فُل ایڈ۔ مرژٕوانٛگَن چمچہٕ زٕ تہِ کَروس ایڈ۔ لیٚدٕر چمچہٕ فُل کَروس اَکھ ایڈ۔ گرم مسالہٕ چمچہٕ اَکھ کَروس ایڈ۔ پُدنہٕ پوڈَر چمچہٕ اَکھ تہِ کَروس ایڈ۔ تہٕ اَمہِ پَتہٕ کَروکھ یِم سٲری مسالہٕ اَصٕل پٲٹھۍ مِکس۔ گۄگجہِ کَروکھ أسۍ اَصٕل پٲٹھۍ فرٛاے۔ اَمہِ پَتہٕ کَرو أسۍ اَتھ سَبٕز ٲلہٕ تہٕ بٕڈٕ ٲلہٕ ایڈ۔ کَروکھ یِم تہِ اَصٕل پٲٹھۍ مِکس۔ یِم گٔے وۄنۍ اَصٕل پٲٹھۍ فرٛاے۔ اَمہِ پَتہٕ کَرو أسۍ اَتھ آبہٕ لیٖٹر اَکھ ایڈ۔ اَمہِ پَتہٕ یُس اَسہِ کۄکُر اوس تھوٚمُت فرٛاے کٔرِتھ، یہِ کَرہوس ایڈ۔ میتھ تہِ کَرہوس تھوڑا سا ایڈ۔ اَمہِ پَتہٕ تھاوو أسۍ یہِ لِڈ سۭتۍ وۄنۍ کَور کٔرِتھ، دِمہوس سِٹیٖم اَکھ۔ اَمہِ پَتہٕ کَرو أسۍ اَتھ لِڈ اوپُن۔ أسۍ تھاوو وۄنۍ یہِ بیٚیہِ أتھۍ پٮ۪ٹھ، دِمہوس گرٛٮ۪کھ اَکھ زٕ، یوٚتام اَمِچ تھوڑا سا گرٛیوی رِڈیوٗس گژھِ۔ 5 مِنَٹ بعد تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ، اَمِچ گرٛیوی چھِ رِڈیوٗس گٔمٕژ تہٕ سٲنۍ سبزی تہِ چھِ گٔمٕژ بِلکُل تیار۔ أسۍ پھِروون وۄنۍ یہِ بانَس منٛز تہٕ تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ۔ فرٛٮ۪نٛڈٕس، اگرے تۄہہِ سٲنۍ أزِچ ریسِپی وۄنۍ پسنٛد آسِوٕ آمٕژ، ویٖڈیو کٔرۍزیو لایِک، شِیر، سٲنۍ چَنَل تہِ کٔرۍزیو سَبسکرایب۔ کومٮ۪نٛٹ سیٚکشَنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ اِنشاء اللہ مِلو أسۍ وۄنۍ نیکسٹ بیٚیہِ أکِس ویٖڈیوَس منٛز۔ توٚتام تھٲیزیو أسۍ پنٛنٮ۪ن دُعاہَن منٛز یاد۔ فیس بُک کِنۍ کٔرۍزیو سون پیج فالو، یَتھ ناو چھُ کشمیٖری کُک۔ اِنشاء اللہ مِلو۔